اہلِ حدیث بٲیِس کران نالہٕ مُتا شاہ ہمدان سٕنٛدِس صحنس منٛز۔ بہٕ دپس، ژےٚ چھُتھ نہٕ وُنہِ وُچھمُت حنفی مذہب، صوفی مشرب۔ اگر ژٕ وُچھہکھ، ژےٚ آسی سر خم گوٚمُت۔ ما اوس مےٚ پرُن، اگر ژےٚ رحیم صٲبُن کلام آسی بوٗزمُت۔ مکھٕ کِنۍ مےٚ ڈیوٗٹھُم۔ دوٚپُن، مکھٕ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا انسان وَیے۔ کر سبحان اللہ۔ سبحان اللہ۔ مکھٕ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا۔ یہِ چھُ دیوبندی عٲلِم۔ وَن بڑِ کیٛاہ چھُ؟ ہے نا آوُ سمجھ؟ تۄہہِ چھُنہٕ اردو تہِ سمجھ یِوان۔ معافی دیٖزیو مےٚ۔ اور ہر علاقہ ایک ولی کے تحت ہے۔ یعنی یہِ چھُ ونان، یۄس کائنات چھِ، پرٛٮ۪تھ کُنہِ علاقس چھُ روحٲنی اکھ اکھ زیُٹھ، یُس روحٲنی نظامس منٛز یہِ علاقہٕ چھُ چلاوان، تِمے گٔے اولیاء۔ اتھ چھُ فان گژھان۔ کیٛاہ گژھان؟ اتھ چھُ عمر لگان۔ اتھ چھُ گرٕ ورٕ پٮ۪وان پتھر۔ اتھ کرکھ گاڑِ پتہٕ چویِس۔ ادٕ وٕچھکھ ہندوستانٕکۍ کنجرن کُس فیشن کوٚڑ، از سُے پلو لاگ۔ بیٚیہِ دپکھ بہٕ چھُس عاشقِ رسول صلی اللہ علیہ وسلم۔ بہٕ ما غلط ونان؟ میرک صٲب اوس پانہٕ دۄہس واریاہن ؤرین بیچھان۔ ژےٚ چھُے یہِ بوٗزمُت؟ پتہٕ اوس شامس یِمن درویشن سُہ بیچھمُت کھیاوان تہِ۔ اَسہِ کیٛاہ سا کوٚر یہِ؟ اَسہِ کیٛاہ کوٚر یہِ؟ اویس قادریَس، کُس قادری کس چھُ ونان، ییٚمِس ییٖتۍ ؤری یوت ونان، بہٕ نا چھُس قادری کینٛہہ، یا چھُ غلط تُلان أمِس صحیح ہُن، یا چھُ خلقن منٛز مشہوٗر گوٚمُت۔ قادری گوٚو سُہ، یُس پرٛٮ۪تھ دۄہ شامس دستگیرس سۭتۍ کتھ آسہِ کران۔ سبحان اللہ۔ قادری بنُن سہل بیترِ ما؟ قادری گوٚو سُہ، یُس دستگیرس روحٲنی میٖٹِنٛگ منٛز آسہِ آسان۔ تھاو نظر، اکھ کھیلا ہاوے ژےٚ بہٕ۔ اَژوُنُے گوٚو کرٛچ۔ اَتہِ کٔر علمدار سٕنٛدیو مُریٖدو کتھ کتھ۔ دوٚپُکھ، ہے، 12 ؤرین کیٛاہ کھیٚیہِ أمۍ؟ اَژوُنُے پھُٹرو ڈوٗن۔ 12 ؤری ییٚلہِ برابر گٔے، زن موٚتھ میون موٚتھ، زن موٚتھ درٛاو 12 ڈوٗنۍ ہٮ۪تھ واپس۔ دوٚپُس علمدارن، گوٚبرو، تمہِ ساتہٕ سُہ کرٛچ گٔیو، سُہ کتھ گٔیو؟ دوٚپُن، میانہِ پیٖرو، سُہ نہ گٔیو ڈوٗنِس کینٛہہ، سُہ ہا کریو مےٚ پننِس نفسس ذبح۔ ارے یار، اَسہِ کیٛاہ سا کوٚر یہِ؟ اَسہِ کیٛاہ کوٚر یہِ؟ اویس قادریَس، کُس قادری کس چھُ ونان، ییٚمِس ییٖتۍ ؤری یوت ونان، بہٕ نا چھُس قادری کینٛہہ، یا چھُ غلط تُلان أمِس صحیح ہُن، یا چھُ خلقن منٛز مشہوٗر گوٚمُت۔ قادری گوٚو سُہ، یُس پرٛٮ۪تھ دۄہ شامس دستگیرس سۭتۍ کتھ آسہِ کران۔ سبحان اللہ۔ قادری بنُن سہل بیترِ ما؟ قادری گوٚو سُہ، یُس دستگیرس روحٲنی میٖٹِنٛگ منٛز آسہِ آسان۔ تھاو نظر، اکھ کھیلا ہاوے ژےٚ بہٕ۔ اکھ زٕ ژٕ۔ ترٛاو موبایل یور میون۔ نوٚو اکھ۔ اکھ رژھا ہاوے ژےٚ بہٕ۔ یہِ چھُ دیوبندی عٲلِم۔ وَن بڑِ کیٛاہ چھُ؟ تھاو سا مایِک أتی، تھاو سا مایِک أتی۔ أمۍ چھِ لیٚچھمٕژ تصوفَس کِتاب۔ وَن بَڑِ۔ تصوفَس پٮ۪ٹھ چھِ کِتاب أمۍ لیٚچھمٕژ۔ اَتھ کِتابہِ چھُ ناو، وٕچھ سا، یوٚتَن چھُس بہٕ اَتھ ووتمُت۔ صفہٕ نمبر 39 پٮ۪ٹھ، یہِ چھِ لۄکٹٕے کِتاب۔ بہٕ وَنے ژےٚ أمِس کیٛاہ چھُ ناو۔ کٔمِس؟ کِتاب لیکھن وٲلِس۔ کِتابہِ چھُ ناو تصوف و صوفیہ۔ کیا؟ اور ان کا نظام تعلیم و تربیت۔ ان کا نظام تعلیم و، جوانا ہوش کر، جوانا ہوش کر۔ کتاب لیکھن وول چھُ حبیب الامت، عارف باللہ، حضرت مولانا مفتی حبیب اللہ صاحب قاسمی دامت برکاتہم، شیخ الحدیث و صدر مفتی، بانی و مہتمم جامعہ اسلامیہ دارالعلوم، مہذب پور، سنجر پور، اعظم گڑھ، یو پی، انڈیا۔ تُہۍ چھِوا ییٚتہِ؟ یتھ منٛز چھُ أمۍ اوٚنمُت داتا صٲبنہِ اکہِ کتابہِ ہُنٛد حوالہٕ، اولیاہن ہٕنٛدۍ کٔرمٕتۍ 11 طبقہٕ بیان۔ کٔژ؟ ہوش کٔرِتھ، ہوش کٔرِتھ۔ ہے گوٚبرا، تۄہہِ چھا توجہ؟ بوز۔ کیٛاہ لیکھان؟ آ، ژےٚ ووٚنُتھ ٹھیٖک۔ ژےٚ ووٚنُتھ واریاہ اصل۔ واریاہ اصل ووٚنُتھ ژےٚ۔ یِم چھِ لیکھان، اولیاء اللہ ہسا چھِ کٔژ طبقہٕ؟ 11و منٛز چھُ لیوٚکھمُت یِمو اکھ۔ حکمیہ۔ کیٛاہ؟ اتھ طبقس چھُ امام ابو عبداللہ بن علی الحکیم۔ بڑِ پر رحمت اللہ۔ بوٗزِو أمۍ سُنٛد کانسیپٹ کیٛاہ چھُ۔ کانسیپٹ بوٗزِو۔ یہِ چھُ ونان، ولایت کا تصور انہی سے شروع ہوا۔ ان کا کہنا تھا، پوری دنیا اللہ کے اولیاء کے درمیان تقسیم ہے۔ یہِ آو سمجھ؟ تۄہہِ چھُنہٕ اردو تہِ سمجھ یِوان۔ معافی دیٖزیو مےٚ۔ اور ہر علاقہ ایک ولی کے تحت ہے۔ یعنی یہِ چھُ ونان، یۄس کائنات چھِ، پرٛٮ۪تھ کُنہِ علاقس چھُ روحٲنی اکھ اکھ زیُٹھ، یُس روحٲنی نظامس منٛز یہِ علاقہٕ چھُ چلاوان، تِمے گٔے اولیاء۔ کتھ آیا سمجھ؟ یِتھے پٲٹھۍ چھُ دستگیٖر زیُٹھ۔ قٲدری گوٚو سُہ یُس تتھ تٔمۍ سٕنٛزِ روحٲنی میٖٹِنٛگ منٛز آسہِ۔ چھُ لیکھُن سہل، لیکھ۔ کوتاہ لیکھکھ؟ لیکھ۔ اتھ چھُ فان گژھان۔ کیٛاہ گژھان؟ اتھ چھُ عمر لگان۔ اتھ چھُ گرٕ ورٕ پٮ۪وان پتھر۔ اتھ کرکھ گاڑِ پتہٕ چویِس۔ ادٕ وٕچھکھ ہندوستانٕکۍ کنجرن کُس فیشن کوٚڑ، از سُے پلو لاگ۔ بیٚیہِ دپکھ بہٕ چھُس عاشق رسول صلی اللہ علیہ وسلم۔ بہٕ ما غلط ونان؟ تۄہہِ چھا توجہ؟ آہا، ییٚلہِ کِنہامِکۍ میٖلاد مناوان، سٲرسٕے میٖلادس منٛز آسہِ پرٛٮ۪تھ کٲنٛسہِ قمیٖض یزار، پرٛٮ۪تھ کٲنٛسہِ کلس ٹوٗپۍ۔ تَلہ مےٚ وَن سَجہِ کیُتھ۔ میرک صٲب اوس پانہٕ دۄہس واریاہن ؤرین بیچھان۔ یہِ چھُ ییٚتہِ بوٗزمُت۔ پتہٕ اوس شامس یِمن درویشن سُہ بیچھمُت کھیاوان تہٕ چاوان۔ ژٕ بیٚہکھا دۄہس ہوٹلس منٛز گۄناہ کرنہِ، دپکھ مےٚ تارِ میرک صٲب؟ نادان، میرک صٲبُن ناو ما ہے۔ کتھ چھا جوانا؟ ژٕ دپکھ مےٚ تارِ زین الدین ولی۔ عیشمُقامس منٛز روو شخص اکھ۔ کیٛاہ روو؟ زین الدین ولی سٕنٛدِ وقتہٕ۔ یِم گٔے دورِ دورِ زین الدین ولیس، أمۍ سٕنٛز خانہٕ گیا، کوٗر گیا، موج گیا۔ مےٚ حض روو خاندار یا مول یا نیٚچوٗ۔ زین الدین ولیس ییٚلہِ آر آو، دپان مولانا روم اولیاء ہست قدرت از الٰہ، تیر برجستہ گردانند ز راہ۔ فرماوان مولانا روم، مگر ژےٚ نہ چھے پتہ أمِس ؤلیَس کیٛاہ طاقت چھُ۔ یہِ طاقت چھُ تورکُے، یا چھُ کمانہِ منٛز درٛامُت تیٖر تہِ واپس انان۔ یہِ چھُ کمانہِ منٛز درٛامُت تیٖر تہِ واپس انان۔ یہِ چھُ سہل؟ ولی بنُن چھا سہل؟ یہِ چھا کتھ کرنہِ؟ یہِ چھا گرِ ختم پرُن، گبہٕ تراوُن تہٕ یہِ تھاوٕنۍ پٔتھۍ کِنۍ؟ چھا ولی بنُن سہل چھُ چھا؟ 12 ڈوٗنۍ دِتِس علمدارن پیٖرِ کٲمِلن۔ ژےٚ چھُے گۄناہ کٔرۍ کٔرۍ آسان پیجام تہِ نرم گوٚمُت، پٮ۪نٛٹ تہِ نرم گوٚمُت، کھُلیومُت۔ میٲنِس جوانس چھِ آسان زن شراب کوینٹل کھوٚتمُت عقلہِ، تیٖژ چھَس آسان ٹی وی وٕچھان وٕچھان، یوٗٹیوٗب وٕچھان وٕچھان عقل ڈٔجمٕژ، یُس ماجہِ سۭتۍ کتھ چھُنہٕ ہٮ۪کان سیوٚد کٔرِتھ۔ مگر زین الدین ولیَس دِتۍ علمدارن 12 ڈوٗنۍ۔ بوزو، میون واز بوزنس ہا گژھِ طاقت آسُن۔ یہِ نہ چھُ پرٛٮ۪تھ کانٛہہ ہٮ۪کان بوٗزِتھ۔ اَتہِ چھُ أمِس یَلَے گژھان سورُے۔ یہِ تھوٚو وۄنۍ یاد میون مِشن کیٛاہ چھُ۔ بہٕ کِتھ پٲٹھۍ چھُس پکان آز رٮ۪تھ ہٮ۪تھ جوانن منٛز، پروگرامن منٛز۔ ییٚمِس اَمِچ ضروٗرت آسہِ، سُہ ٲسۍزیو مےٚ دعوت کران۔ ییٚمِس نہٕ اَمِچ ضروٗرت آسہِ، سُہ ٲسۍزیو نہٕ میون ناو ہٮ۪وان کینٛہہ۔ کیازِ بہٕ چھُس نہٕ ونان جوانس ژٕ پر نبی چھُ حیات۔ بہٕ چھُس دپان ژٕ بن یُتھ، ژےٚ گژھی یتھ دِل کِس شیٖشس منٛز نبی سُنٛد فوٹو گژھُن کھڑا۔ ڈوٗنۍ دِتنس۔ اللہ۔ کٔژن ؤرین خٲطرٕ؟ پگاہ آسہِ ماہِ شام، أسۍ چھِ تیوٗت کھٮ۪وان افطارس، پتہٕ چھِ دپان تراویح گٔژھ نہٕ آسٕنۍ، تیز چھِ یٔڈ گۄبان۔ افطار وِزِ چھُ دُہُک دُہُے راوان اَسہِ۔ نفس تھوٚو نا دۄہس گٔنٛڈِتھ۔ ییٚلہِ وۄنۍ شام ووت، شام ٹایم چھُ واتان، غزالی لیکھان، کُس؟ غزالیس سۭتۍ چھُ مےٚ سخ محبت۔ غزالین چھُ کمر پھُٹرومُت مےٚ۔ اللہ اللہ۔ غزالی لیکھان علیہ رحمہ، دپان امہِ ساتہٕ چھُ آسان یہِ نفس ہلکٲرۍ ہوٗنۍ سٕنٛدۍ پٲٹھۍ زٮ۪و یَلہٕ ترٲیِتھ۔ یُتھُے افطار واتان چھُ، اگر امہِ ساتہٕ أمِس کم یی نا دِنہٕ، تیٚلہِ چھُ دُہُک دُہ کھسان بوٚٹھ۔ أمِس ما چھُ تسلا یِوان؟ ییٚلہِ وۄنۍ دُہکِس دۄہس اوس یہِ پرٛاران، شامس آو دِنہٕ ڈبل، یہِ چھُ طاقتس منٛز یِوان ڈبل، یہِ چھُ دۄگنہٕ یِوان طاقتس منٛز۔ مگر زین الدین ولیس کٔژ ڈوٗنۍ دِتِکھ؟ اَژوُنُے گوٚو کرٛچ۔ اَتہِ کٔر علمدار سٕنٛدیو مُریٖدو کتھ کتھ۔ دوٚپُکھ، ہے، 12 ؤرین کیٛاہ کھیٚیہِ أمۍ؟ اَژوُنُے پھُٹرو ڈوٗن۔ 12 ؤری ییٚلہِ برابر گٔے، زن موٚتھ میون موٚتھ، زن موٚتھ درٛاو 12 ڈوٗنۍ ہٮ۪تھ واپس۔ دوٚپُس علمدارن، گوٚبرو، تمہِ ساتہٕ سُہ کرٛچ گٔیو، سُہ کتھ گٔیو؟ دوٚپُن، میانہِ پیٖرو، سُہ نہ گٔیو ڈوٗنِس کینٛہہ، سُہ ہا کریو مےٚ پننِس نفسس ذبح۔ أمۍ سٕے بادشاہس نِش ییٚلہِ یہِ خاتوٗن آیہِ، اولیاہن چھُ قۄدرت آسان۔ کیٛاہ آسان؟ بوزو یارا، خۄداے نا وُچھ کٲنٛسہِ۔ کیٛاہ؟ تۄہہِ وُچھوٕ؟ امام قشیری لیکھان، ون۔ یُس داتا گنج بخش لاہوری چھُ نا، علی بن عثمان ہجویری رحمہ اللہ، داتا دربار، پانے بوز کُس ولی، ییٚمہِ سٕنٛدِ روضٕچ زیارت بغداد پٮ۪ٹھ دستگیر آو۔ تٔمۍ سٕے اوس اُستاذ امام قشیری۔ وُچھ، یوٗت ما اوس مےٚ پرُن، اگر ژےٚ رحیم صٲبُن کلام آسی بوٗزمُت۔ یوٗت ما اوس مےٚ پرُن؟ اگر ژےٚ رحیٖم صٲبُن کلام آسی بوٗزمُت، رحیٖم صٲبن دوٚپ، یا نعمہٕ صٲبن یاد چھُم نہٕ کینٛہہ، دوٚپُن، مۄکھٕ کِنۍ مےٚ ڈیوٗٹھُم۔ دوٚپُن، مۄکھٕ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا انسان وَیے۔ کر سبحان اللہ۔ سبحان اللہ۔ مۄکھٕ کِنۍ مےٚ ڈیوٗٹھُم پانہٕ مولا۔ وۄنۍ ما ووٚن مےٚ ٲدۍ غلط؟ دیٖدارِ خۄدا ژےٚ نِش۔ ہے، ییٚتہِ چھُوا؟ بوٗزتو وۄنۍ سیوٚد تہٕ صاف، لاسٹس پٮ۪ٹھ خۄداے وَنہِ قیامتُک دۄہ سیٚدِ سیوٚد پانے۔ تۄہہِ چھُو لَچھِ لَٹہِ یہِ حدیٖث بوٗزمُت، از بوٗزتو مےٚ ناکارس نِش اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ بوٗزتو، بَلایہِ لَگہو، گاش وَنٛدہو، اَکہِ لَٹہِ بوٗزتو بیٚیہِ۔ حضرت ابو ہریرہ کرن روایت، فرماوان، فرمو جناب رسول اللہ، رسول اللہ فرمو، ان اللہ عز وجل یقول یوم القیامہ، یا ابن آدم، مرضت فلم تعودنی، قال یا رب کیف اعودک، کیف اعودک وانت رب العالمین، قال اما علمت ان عبدی فلانا مرض فلم تعده، اما علمت انک لو عدته لوجدتنی عنده۔ مسلم، مسلم۔ ابو ہریرہ فرماوان، حضورو فرمو، خداین فرمو۔ خداین کیٛاہ فرمو؟ فرمون، قیامتُک دۄہ فرمایہِ اللہ پاک أکِس بندس، دٔپِس، بہٕ بٮ۪مار اوسُکھ، ژٕ کیٛازِ آیوکھ نہٕ مےٚ خبرِ؟ چھُوا بوٗزمُت؟ چھُو نا بوٗزمُت؟ تۄہہِ چھو پتہ، یہِ چھُ ہُہ بٮ۪مار ہمساے۔ توٚت تہِ چھُ خبرِ گژھُن تی زٲنِتھ۔ سُہ وَنو بہٕ پتہٕ کتھ بیٚیہِ ساتہٕ۔ مگر بہٕ کرٕ ییٚتٮ۪ن، اگر تُہۍ مکتبہ شاملہ یُس اتھ فونس منٛز چھُ تۄہہِ بنان کتاب شروع عربیس منٛز، اگر تُہۍ توٚت تہِ گٔژھِو، تتہِ چھُ الدر السنیہ، شرح مسلم شریفس کتھ۔ تتہِ تہِ ہیٚکِو تُہۍ کٔرِتھ، تۄہہِ چھَنہٕ کتاب مٔلۍ اننٕچ ضروٗرت کینٛہہ۔ تتہِ چھِ لیکھِتھ، ہے، مسلمس منٛز چھُ لیکھِتھ، بندٕ کرِ عرض، یہِ مےٚ پوٚر، خدایا، ژٕ چھُکھ خداے، ژٕ کِتھ پٲٹھۍ گژھکھ بٮ۪مار تہٕ بہٕ یِمے ژےٚ خبرِ؟ رۄب فرمایس واپس، فلٲنۍ بندٕ اوس نا بٮ۪مار، اگر ژٕ تٔمِس خبرِ گٔیو، وارٕ بوٗزِو، یِم لفظ چھِنہٕ تۄہہِ بوٗزمٕتۍ کینٛہہ، اگر ژٕ تٔمِس خبرِ گٔیو، فرمایس رۄب، لوجدتنی عندہ، ژٕ لبہکھ مےٚ تٔمۍ سٕے نِش۔ سبحان اللہ۔ ژٕ لبہکھ مےٚ تٔمۍ سٕے نِش۔ اما کِتھ پٲٹھۍ؟ بوٗزِو شرح کیٛاہ چھُ۔ دپان، المراد بالمرض مرض عبد من عبادہ الصالحین و اولیاء اللہ تعالی۔ سبحان اللہ۔ شارحین لیکھان، دپان، یہِ چھُنہٕ عام انسان سُنٛد دود کینٛہہ، یہِ گوٚو ولی سُنٛد دود۔ ییٚلہِ ؤلیَس چھُ آسان عشقُک دود، یہِ چھُ پھیران وتن، بالن، چھمبن، گۄپھن، غارن، شِنیاس۔ فرماوان، اگر امہِ دۄہ أمِس خدمت کرے تہٕ خبرِ گٔیوس، ژٕ لبہکھ مےٚ أمۍ سٕے نِش۔ سبحان اللہ۔ ژٕ لبہکھ مےٚ أمۍ سٕے نِش۔ ییٚتہِ چھُوا؟ ٲخری کتھ کرو أتھۍ پٮ۪ٹھ کرو اختتام۔ یِتھ پٲٹھۍ ٲسۍزیو نہٕ دعوت دِوان کینٛہہ۔ یا گژھِ دعوت دِنۍ 2-3 گھنٹن خٲطرٕ بالتفصیل بیان کرنہٕ خٲطرٕ، پانہٕ تہِ گژھِ روزُن مطمئن بیان بوزنہٕ خٲطرٕ، کنسپچُول کلیئرٹی خٲطرٕ، کینٛہہ ہیٚچھنہٕ خٲطرٕ۔ یِتھ پٲٹھۍ چھُ وقت ترٛاوان، مگر مےٚ چھُ باسان کم سے کم پیغام ووت۔ اہن حظ، بے شک۔ ٲخری کتھ بزرگو، تُہۍ چھِو ژھٕنان سیوٚدُے وۄٹھ، یا رسول اللہ، سیوٚدُے وۄٹھ، یا اللہ، سون نعرٕ چھُ حنفی مذہب۔ انسان سٕنٛدِ پٲدٕ کرنُک مقصد کیٛاہ وۄنۍ؟ ؤنِو بڑِ۔ کٔمۍ سُنٛد؟ ہیرِ کِنۍ کھسکھا؟ جہازس منٛز کھسکھا؟ پیدل کھسکھا؟ واوس منٛز کھسکھا؟ کتھ کر۔ گوٚو نا ثٲبت، ژھانٛڈُن چھُے ہُہ۔ تٔمِس نہٕ شکلٕے۔ امیُک مطلبٕے گوٚو نا تیٚلہِ چھُے ژےٚ ترٛال کِس رسول صٲبس نِش گژھُن۔ بے شک، بے شک۔ امیُک مطلبٕے گوٚو نا تیٚلہِ چھُے ژےٚ ترٛال کِس رسول صٲبس نِش گژھُن۔ امیُک مطلبٕے گوٚو نا تیٚلہِ چھُے ژےٚ بیلوٕ کِس رسول صٲبس نِش تہِ گژھُن۔ امیُک مطلب گوٚو نا تیٚلہِ چھُے ژےٚ توٚملہٕ حال کِس عزیز میٖرس نِش تہِ گژھُن۔ وَنان ہٮ۪م پننِس بب سُنٛد ناو۔ وَنان ہٮ۪م پننِس بب سُنٛد ناو۔ وَنان ہٮ۪م پننِس بب سُنٛد۔ بادشاہ، بادشاہ۔ اہلِ حدیث بٲیِس کران نالہٕ مُتا شاہ ہمدان سٕنٛدِس صحنس منٛز۔ بہٕ دپس، ژےٚ چھُتھ نہٕ وُنہِ وُچھمُت حنفی مذہب، صوفی مشرب۔ اگر ژٕ وُچھہکھ، ژےٚ آسی سر خم گوٚمُت۔ تُہۍ چھِوا ییٚتۍ؟ بہٕ دپس، بایا زُوا وندے، ژٕ تہِ کٔمۍ سٕنٛز کتھ کران؟ ون بڑِ۔ خداے سٕنٛز۔ دیوبند بایا، ژٕ کٔمۍ سٕنٛز کتھ کران؟ خداے سٕنٛز۔ جمٲعت بایا، ژٕ کٔمۍ سٕنٛز کتھ کران؟ خداے سٕنٛز۔ بریلوی بایا، ژٕ کٔمۍ سٕنٛز کتھ کران؟ خداے سٕنٛز۔ سٲری کران خداے سٕنٛز کتھ۔ خداین تہٕ نبین کوٚر فٲصلہٕ از کہِ خدا ییٚمِس لبُن آسہِ، تٔمِس چھُ مردٕ سٕنٛدۍ پاے۔ سبحان اللہ۔ تٔمِس چھِ کٲنٛسہِ مردس ترٛاوٕنۍ پاین۔ مےٚ ونیو مجلس صٲب، تُہۍ ٲسِو سۭتی، کُس تام چھُ پُلیٖسَس منٛز، تِمن کیٛاہ چھُ شریٖف؟ محمد عبداللہ صٲبن دپیو، اسہِ حض ؤنۍ زِ مِشن۔ اسہِ ؤنۍ زِ مِشن کیٛاہ چھُ؟ مِشن چھُ حنفی مذہب، صوفی مشرب۔ کِتھ پٲٹھۍ؟ لبُن کُس؟ لبُن کُس؟ خداے۔ لبُن کُس؟ خداے۔ پہچانُن کُس؟ پرُژھ حضرت امیرس۔ یہِ چھُ وُچھان خواب۔ کُس؟ بوٗزِو مولوی صٲبو، حضرت امیر چھُ خواب وُچھان۔ پر کانٛہہ تہِ کِتاب حضرت امیرس پٮ۪ٹھ۔ خواب چھُ وُچھان نبیَس۔ کس وُچھان؟ خوابس منٛز، یہِ چھُ دوران حضوٗرن۔ اللہ اکبر۔ نبی چھُس فرمان، یہِ کُن نہٕ، ہوکُن گژھ، ہوکُن۔ اور کُس؟ اور ہسا شیخ محمود مزدکانی، یُس پتہٕ شاہ ہمدانس مرشد بنیو۔ کیٛاہ بنیو؟ امیُک مطلب گوٚو، نبیَس تہِ وُچھِ کانٛہہ۔ نبی پٔزۍ پٲٹھۍ لبنہٕ خٲطرٕ تہٕ سرنہٕ خٲطرٕ، تیٚلہِ تہِ چھُس نبی فرماوان، مرشد سُنٛد دامن رٹ۔ سبحان اللہ۔ کٔمۍ سُنٛد دامن رٹ؟ اَتہِ پٮ۪ٹھ کیٛاہ چھُ گژھان شروع؟ صوفی مشرب۔ توٚتام نہ یِیِو تۄہہِ حٲضِر نٲظِر سمجھ، نہ یِیِو تۄہہِ شیئا للہ سمجھ، نہ یِیِو تۄہہِ حیٲتی سمجھ، یوٚتام نہٕ تُہۍ اتھ مشربس منٛز قدم ترٲیِو۔ تہٕ یہِ قدم چھُ گژھان کٲنٛسہِ ہُنٛد دامن اتھس منٛز رٹنہٕ سۭتۍ شروع اتے پٮ۪ٹھ۔ ییٚتہِ چھُوا؟ یِہوٚے چھُ حنفی مذہب۔ گوٚو حنفی مذہب فقہس منٛز تقلید امام اعظم صٲبٕنۍ مسٲیلن منٛز، اجتہادی مسٲیلن منٛز، مگر خداے لبنہٕ خٲطرٕ صوفی۔ تمے چھُ یتھ دارالعلومس ناو مدرسے۔ یِہوٚے چھُ وتھ، یِہوٚے چھُ کتھ۔ امی وتہِ تہٕ امی کتہِ چھُ انسان اند واتان تہٕ گژھان کامیاب۔ تمے کیٛاہ چھُ شوٗش بینہ صوفی پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ امن بنان۔ کیٛاہ بنان؟ امن۔ دپکھ کیٛازِ؟ خداے چھُ الحمدللہ رب العالمین بٹس تہِ کھیاوان تہٕ سِکس تہِ۔ بے شک۔ گۄناہ گارس تہِ کھیاوان تہٕ نیکوکارس تہِ۔ صوفی چھُنہ آسان خداے سٕنٛدیو صفتو سۭتۍ ؤلِتھ۔ کیٛاہ آسان؟ ؤلِتھ۔ سُہ چھُ نفرت کران، سُہ کیٛاہ کران؟ محبت، ماے، پیار۔ سُہ چھُنہٕ پران زیادٕ ٲسہٕ سۭتۍ کینٛہہ، سُہ چھُ کردار سۭتۍ بیٚیِس مٲیِل کران۔ گٔژھتو سٲری جوان، رٔلتو أکسٕے نارس پٮ۪ٹھ، أکسٕے رزِ لمہو، أکسٕے رزِ لمہو، أکسٕے رزِ لمہو۔ سۄے رز، یۄس رز شروع کٔر حض امیرن کٔشیٖرِ منٛز۔ بہٕ دِمہٕ تمے رزِ ہُنٛد نعرٕ، تُہۍ دِیِو بُلند آوازِ منٛز نعرٕ۔ نعرۂ رسالت۔ یا رسول اللہ۔ پنج نعرے پنجتن، یک نعرے، یک نعرے حیدری۔ یا علی، یا علی۔ یک نعرے حیدری۔ یا علی، یا علی۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ اگر صوفی مشرب کِس نعرس سۭتۍ کانٛہہ اختلاف کٔرِو، سُہ کٔرۍزیو پٔتمٮ۪ن 700 ؤرین سۭتۍ اختلاف۔ بیٚیہِ کٔرۍزیو اختلاف، تیٚلہِ ٲسۍزیو نہٕ لیکھان قادری، کُبروی، سہروردی، مخدومی کینٛہہ۔ یہِ لیکھنہٕ سۭتی چھُ ننان کٔشیٖرِ ہٕنٛدِس جوانس چھُ وَسہِ منٛز صوفیت۔ امہِ بغٲر چھُنہٕ چارٕ۔ وما علینا الا البلاغ المبین۔